بچو، آز چھُ اَسہِ ہوٲیی جہازُک ترٛیٚیِم حصہٕ پَرُن۔ ہوٲیی جہاز آو غُبارٕ وٕچھِتھ بناونہٕ۔ 18 دسمبر 1853 عیسوی منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہازُک گۄڈٕنیُک وُڈوُک کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اُرول رایٹ۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچوۍ۔ یِمن تہِ اوس مٲلۍ سٕنٛدی پٲٹھۍ مِشیٖن بناونُک شوق۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگہٕ ساز، پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخرس مِشیٖن ہٕنٛدۍ پُرزٕ بناونس منٛز وۄستاد۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڈناونُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ اَتھ وقتس منٛز وُپھیٛاو یہِ جہاز صرف 25 فُٹ دوٗر تام۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہوہَس منٛز جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈِتھ۔ رایٹ برادران چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ ساینس تہٕ ٹیکنالوجی ہٕنٛدۍ برکت کوٚر اِنسانن واریاہ ترقی۔ دۄہس راتس تجرُبہٕ کٔرِتھ آے آوازِ ہُنٛد رفتار کھۄتہٕ زیادٕ تیز وُڈن وٲلۍ جہاز بناونہٕ۔ ساینس دانو بنوو راکٹ تہٕ خلٲیی جہاز تہِ۔ ہوٲیی جہاز چھِ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وُپھوارس چھِنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ، بامے تھٔدۍ بال ٲسۍتن، تھدِ کھۄتہٕ تھٔز عمارت ٲسۍتن یا تھٔدۍ کُلۍ۔ ہوہَس منٛز وُڈنہٕ خٲطرٕ چھِ اَتھ گیسولیٖن طاقت دِوان۔ اِنسان ووت وۄنۍ زوٗنہِ تہٕ سیارن پٮ۪ٹھ تہِ، تہٕ نوٚو کھۄتہٕ نٔوۍ تجرُبہٕ چھِ جٲری۔ ہوٲیی جہاز چھِ واریاہ فٲیدٕ مند۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کٔرِتھ۔ سفر کرن وٲلِس چھِ آرام میلان۔ جنگی جہاز چھِ جنگس دوران کامہِ یِوان لاگنہٕ۔ وۄنۍ چھِ پایلاٹ ورٲے جہاز تہِ بناونہٕ آمٕتۍ۔ ہوٲیی جہاز چھُنہٕ صرف اِنسان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان تہٕ اَنان، بلکہِ چھِ مال تہِ اورٕ یور ساران۔ ہوٲیی جہاز آو غُبارٕ وٕچھِتھ بناونہٕ۔ دَپان، ہوٲیی جہاز کَتھ کُن وٕچھِتھ آو بناونہٕ؟ غُبارٕ وٕچھِتھ۔ 18 دسمبر 1853 عیسوی منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہاز کہِ گۄڈٕنیُک وُڈوُک کامیاب تجرُبہٕ۔ 18 دسمبر 1853 عیسوی منٛز کوٚر امریکہ کیو روزن والیو دۄیو بٲے بارنیو اَمیُک تجرُبہٕ، اَمیُک گۄڈٕنیُک تجرُبہٕ، اَمیُک گۄڈٕنیُک کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اُرول رایٹ۔ أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚکِس اوس ناو اُرول رایٹ۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچوۍ۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچوۍ۔ یِمن تہِ اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق۔ یِہُنٛد مول تہِ چھُ اوسمُت مِشیٖن بناوان تہٕ یِمن تہِ اوس اَمہِ کُے شوق۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگہٕ ساز، گۄڈٕ گۄڈٕ ٲسۍ یِم رنٛگ کران۔ پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخرس مِشیٖن ہٕنٛدۍ پُرزٕ بناونس منٛز وۄستاد۔ پتہٕ ٲسۍ بناوان مِشیٖنن ہٕنٛدۍ پُرزٕ۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڈناونُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ یُس یِمو گۄڈٕنیُک جہاز وُڈووُکھ، یہِ روٗد خٲلی 12 سیکنڈن چلان۔ اَتھ وقتس منٛز وُپھیٛاو یہِ جہاز صرف 25 فُٹ دوٗر تام۔ ییٖتِس ٹایمس منٛز وُڈیٛاو یہِ کوٗتاہ دوٗر؟ 25 فُٹ۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہوہَس منٛز جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈِتھ۔ یُس یِمو یہِ تجرُبہٕ کوٚرُکھ، اَتھ منٛز گوٚو یقیٖن زِ اِنسان ہیٚکہِ جاناوارن ہٕنٛدۍ پٲٹھی وُڈِتھ۔ رایٹ برادران چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ رایٹ برادر یِموٕے چھُکھ گۄڈٕنٮ۪تھ بنوومُت ہوٲیی جہاز، یِموٕے چھُکھ ہوٲیی جہاز کوٚرمُت ایجاد۔ ساینس تہٕ ٹیکنالوجی ہٕنٛدۍ برکت کٔر اِنسانن واریاہ ترقی۔ ساینس سۭتۍ، ٹیکنالوجی سۭتۍ کٔر اِنسانن ترقی۔ دۄہس راتس تجرُبہٕ کٔرِتھ آیہِ آوازِ ہٕنٛدِ رفتار کھۄتہٕ زیادٕ تیز وُڈن وٲلۍ جہاز بناونہٕ۔ دۄہس راتس ییٚلہِ اِنسانن تجرُبہٕ کوٚر، پتہٕ آیہِ تِم جہاز بناونہٕ، یِم آوازِ کھۄتہٕ زیادٕ تیز وُڈان چھِ۔ ساینس دانو بنٲے راکٹ تہٕ خلٲیی جہاز تہِ۔ ساینس دانو بنٲے راکٹ تہِ بنٲیِکھ تہٕ خلٲیی جہاز تہِ بنٲیِکھ۔ ہوٲیی جہاز چھُ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وُپھوارس چھِنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ۔ ہوٲیی جہاز چھُ تیوٗتاہ تھوٚد کھسان کہِ اَتھ چھُنہٕ ہٮ۪کان رُکٲیِتھ کانٛہہ، اَمہِ کِس وُڈوَس چھُنہٕ کانٛہہ ہٮ۪کان رُکٲیِتھ۔ بامے تھٔدۍ بال ٲسۍتن، تھٔدۍ کۄہ ٲسۍتن، تھدِ کھۄتہٕ تھٔز عمارت ٲسۍتن یا تھٔدۍ کُلۍ ٲسۍتن۔ ہوہَس منٛز وُڈنہٕ خٲطرٕ چھِ اَتھ گیسولیٖن طاقت دِوان۔ اَتھ چھِ ہوہَس منٛز وُڈنہٕ خٲطرٕ کیٛاہ چھِ دِوان اَتھ طاقت؟ کَمہِ سۭتۍ چھِ یہِ وُڈان؟ گیسولیٖن سۭتۍ۔ گیسولیٖن چھِ پٹرولُک اکھ انتہٲیی صاف قٕسم۔ اِنسان ووت وۄنۍ زوٗنہِ تہٕ سیارن پٮ۪ٹھ تہِ، تہٕ نَیہِ کھۄتہٕ نٔوۍ تجرُبہٕ چھِ جٲری۔ اِنسان چھُ ووتمُت وۄنۍ زوٗنہِ پٮ۪ٹھ، زوٗنہِ پٮ۪ٹھ تہِ چھِ ہٮ۪کان اِنسان کھٔسِتھ، سیارَن پٮ۪ٹھ تہِ چھِ ہٮ۪کان کھٔسِتھ، تہٕ بیٚیہِ چھِ کران نٔوۍ نٔوۍ تجرُبہٕ تہِ۔ ہوٲیی جہاز چھِ واریاہ فٲیدٕ منٛد۔ ہوٲیی جہاز سۭتۍ چھِ اَسہِ واریاہ فٲیدٕ واتان۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تَن ہُنٛد سفر گٲنٛٹَن منٛز تہٕ گٲنٛٹَن ہُنٛد سفر مِنٹَن منٛز کٔرِتھ۔ اَتھ منٛز کیٛاہ چھِ گژھان؟ یُس سفر أسۍ ہٮ۪کہو رٮ۪تَن منٛز کٔرِتھ، یَتھ جایہِ أسۍ رٮ۪تَن منٛز ہٮ۪کہو وٲتِتھ، سُہ سفر چھِ ہٮ۪کان أسۍ گٲنٛٹَن منٛز کٔرِتھ۔ یُس گٲنٛٹَن منٛز ہٮ۪کہو کٔرِتھ، سُہ چھِ کران مِنٹَن منٛز۔ سفر کرن وٲلِس چھُ آرام تہِ میلان، بیٚیہِ چھِ سفر یُس کران آسہِ، تَس چھُ واتان آرام۔ جنگی جہاز چھِ جنگس دوران کامہِ یِوان لاگنہٕ۔ جنگی جہاز یِم جنگ خٲطرٕ چھِ آسان، تِم چھِ جنگسٕے منٛز یِوان ضوٚرَتھ، تِم چھِ یِوان جنگس منٛز کامہِ لاگنہٕ۔ وۄنۍ چھِ پایلاٹ ورٲے جہاز تہِ بناونہٕ آمٕتۍ۔ وۄنۍ چھِ تِم جہاز تہِ آمٕتۍ بناونہٕ، یِم زن پایلاٹ بغٲر چھِ چلان، یِم زن پانے چھِ چلان۔ ہوٲیی جہاز چھِنہٕ صرف اِنسان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان تہٕ اَنان۔ یہِ چھُنہٕ خٲلی اِنسانٕے اورٕ یورٕ پَکناوان کینٛہہ، بلکہِ چھِ مال تہِ اورٕ یورٕ ساران، بیٚیہِ چھِ اَتھ منٛز ہٮ۪کان مال تہِ اورٕ یورٕ سٲرِتھ۔ باقی وَسَلام۔